دَپان، یہِ ویٖڈیو کٔرِن سٲری شِیر، یِم وٕچھن، یِم کۭتیٛاہَن مُشکِلاتَن منٛز چھِ۔ مہربٲنی کٔرِتھ، مہربٲنی کٔرِتھ۔ اَمہِ کہِ وجہ سۭتۍ تہِ حظ چھِ أسۍ خانٛدر تہِ ہٮ۪کان کٔرِتھ۔ کیٛازِ؟ السلام علیکم دوستو، I hope سب ٹھیک ہوں گے، اچھے سے ہوں گے۔ دوستو، اس ویڈیو میں ہم بات کرنے والے ہیں ایک دردناک واقعہ کے بارے میں جو کلگام میں پیش آیا ہے ایک فیملی کے ساتھ۔ دوستو، آپ اس ویڈیو کو ضرور اینڈ تک دیکھنا تاکہ آپ کو بھی سمجھ میں آ جائے گا اس فیملی کے ساتھ آخر ہوا تو ہوا کیا۔ بٹ اس سے پہلے آپ سبھی سے میری یہی گزارش ہے، مہربانی کر کے اپنے بھائی کے چینل کو آج ضرور سبسکرائب کرنا اور بیل آئیکن کو بھی ساتھ دبانا تاکہ جب بھی میرا نیا ویڈیو اپلوڈ ہو جائے گا، سب سے پہلے وہ آپ کے پاس آ جائے گا۔ چلو دوستو، پہلے ہم اس ویڈیو کو دیکھتے ہیں، اس کے بعد ہم بات کرتے ہیں۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بہٕ حظ چھَس حسیٖنہ، یاری پورہ روزان أسۍ۔ میٲنِس فادرَس اوس ناو عبدالغنی گنایی۔ تِم حظ چھِ گُزریمٕتۍ پانہٕ۔ أسۍ حظ چھِ واریاہَن مُشکِلاتَن منٛز، واریاہ مُشکِلات چھِ اَسہِ آمٕتۍ۔ دارِ دروازٕ چھِ بنٛد، کیٛاہ کۭژاہ اندھیری منٛز چھِ أسۍ گُزاران پَنٕنۍ زندگی۔ أسۍ حظ چھِ زِندَے ییٚتہِ دفنٲوِتھ۔ وٕچھِو کیٛاہ چھُ کٔرِتھ یَپٲرۍ، دِیِو نظر۔ سارے دارِ دروازٕ چھِ بنٛد۔ أسۍ تہِ چھِ ٲخٕر اِنسان۔ اَکھ گُپُن چھُ آسان، تٔمِس تہِ چھِ توتہِ وٕنکٮ۪ن تھاوان ژور دارِ، پانٛژھ دارِ، مگر اَسہِ نہ حظ چھِ کٕہٕنۍ۔ یہِ چھِ یِم کران اَسہِ۔ حظ چھِ اَسہِ سیوٚد یِوان لیٚکہٕ کڑنہٕ یِتھ پٲٹھۍ، سۄ چھِ سٲکِن دار بَچَن وَنان، تُہۍ چھِو نہٕ ییٚتہِ کٕہٕنۍ۔ یَتھ قرضَس اَندَر اَسہِ پنٛنِس بٕڈبَب سٕنٛز وراثت چھِ، پنٛنِس مٲلۍ سٕنٛز پراپرٹی چھِ، تِم حظ چھِ تِم تِم چیٖز کران یَتھ نہٕ کانٛہہ حدٕے چھُ۔ اَسہِ حظ چھِ چوب دِنہِ یِم یِوان، کِہیٖنۍ چھُنہٕ۔ سون، أسۍ حظ چھِ ہر کُنہِ دفترَس گژھان، مگر سٲنۍ پوٚز کَتھ چھِنہٕ کٕہٕنۍ بوزان۔ یِم حظ چھِ رۄپیہِ زورٕ کران، یِم چھِ بٔڑۍ مۄہنی، یِم چھِ رۄپیہِ خرچاوان۔ أمِس چھِ ییٚتہِ تہِ سادَن واریاہ، یِم چھِ تَتہِ سۭتۍ۔ سون چھُنہٕ کٲنٛسے یِوان، قتل کٕم چھِ وٕنکٮ۪ن گٔژھِتھ۔ أسۍ حظ چھِ یِمو زِندَے دفنٲومٕتۍ۔ مَرنٕچ چھَنہٕ اَسہِ ضوٚرَتھ، أسۍ چھِ یِمو گۄڈَے مٲرمٕتۍ۔ یوٚتَس یُس تہِ اَفسَر چھُ واتان، ٹاوُن وٲلۍ چھِ واتان، تِم تہِ نہ حظ چھِ یِمَن کِہیٖنۍ وَنان۔ نہ چھِکھ وَنان یِمَے قتل لٔگمٕتۍ۔ تِمو تہِ حظ چھُ پٔرمِشَن دیُتمُت سِنٛگل سٹوری بَناونَس۔ تَتھ باوَجوٗد کھٲلۍ یِمو ترٛےٚ پور، بیٚیہِ کوٚرُکھ پَش تہِ سٲنۍسٕے پٮ۪ٹھ۔ أسۍ حظ چھِ یورٕ غریٖب گَرٕ، أسۍ چھِ مَرنَس تیار۔ پٮ۪ٹھٕ چھِ خام بیس یہِ۔ أسۍ حظ ہٮ۪کو اَتھ تَل گٔژھِتھ تہِ، مگر سٲنۍ آواز چھُنہٕ کٕہٕنۍ بوزان۔ أسۍ چھِ واریاہ، مہربٲنی کٔرِتھ، مہربٲنی کٔرِتھ چھَس بہٕ اَتھ منٛز کٔمِشنر صٲبَس تہِ اپیٖل کران، سارنٕے ڈِپارٹمنٹَن، سٲنِس آنٛگنَس منٛز یِیِو، تُہۍ وٕچھِو ییٚتہِ حالات پانہٕ، ییٚتہِ کیٛاہ چھِ۔ أسۍ حظ چھِ مَرنَس تیار، سون گَرٕ چھُنہٕ اَژان تہِ کانٛہہ۔ اَسہِ چھُ برٛدر، سُہ تہِ چھُ الگ حظ۔ أسۍ چھِ وٕنکٮ۪ن بے کَس بے سہارٕ کورِ، یِم چھِنہٕ سون کٕہٕنۍ تہِ کَتھ بوزان۔ یَتھ ڈِپارٹمنٹَس أسۍ گژھان چھِ، سُہ حظ چھُ اَسہِ کران استعمال۔ اَسہِ چھُنہٕ فِکرے تران۔ جے صٲبَس تہِ حظ چھُ یِہُنٛد ؤکیٖل صٲب أنٛدرٕ دھوکہٕ دِوان۔ سُہ چھُ تٔمِس ہاوان، اَتھ حظ چھِ پٔرمِشَن، ہُمۍ حظ چھِ پٔرمِشَن دِژمٕژ، ییٚمۍ حظ چھِ پٔرمِشَن دِژمٕژ۔ أسۍ حظ کٔرۍ تٔمۍ أنٛدرٕ، تٔمِس ؤکیٖل صٲبُن ناو چھُ طاہِر صٲب۔ سُے حظ چھُ اَتھ منٛز اَسہِ کران واریاہ ہُہ اِنوالو، سٲنۍ کَتھٕے چھُنہٕ کانٛہہ بوزان۔ جے صٲبَس تہِ چھُ سُہ أنٛدرٕ دھوکَے تاران۔ مہربٲنی کٔرِتھ، مہربٲنی کٔرِتھ اَسہِ یتیٖم بَچَن پٮ۪ٹھ تُلِو کانٛہہ قدم۔ اَسہِ یِیِو حظ تُہۍ پوٗرٕ، سٲری دفتر والٮ۪ن چھِ أسۍ اپیٖل کران، اَسہِ یِیِو ویرفِکیشنَس پانہٕ، ییٚتہِ وٕچھِو تُہۍ سٲنۍ، تُہٕنٛز غریٖب بیٚنٮ۪ن ہٕنٛز حالات کیٛاہ۔ دوستو، آپ نے اس ویڈیو کو دیکھا ہے، آپ کی کیا رائے ہے اس ویڈیو کے بارے میں؟ کمنٹ سیکشن میں ضرور جواب دیجیے گا۔ چلو دوستو، میرا آج کا ویڈیو اتنا ہی، ملتے ہیں کسی اگلی ویڈیو میں، تب تک کے لیے اپنا خیال رکھنا اور اپنے بھائی کو دعا میں یاد رکھنا۔ باقی السلام علیکم۔